کانٛہہ یی نہٕ بکار۔ کٲنٛسہِ ہٕنٛدِس دامنس تھپھ کرٕنۍ یی نہٕ بکار، کٲنٛسہِ پتہٕ پتہٕ پکُن یی نہٕ بکار، کانٛہہ پنُن مُرشِد تہٕ مُربی مانُن یہِ یی نہٕ بکار، کٲنٛسہِ ہُنٛد چیلہٕ بنُن یہِ یی نہٕ بکار۔ صرف یی پنٕنۍ عمل بکار۔ نیٚچوِ سٕنٛز عمل تہِ لگہِ نہٕ مٲلِس بکار، مٲلۍ سٕنٛز عمل تہِ لگہِ نہٕ نیٚچوِس بکار۔ اگر مٲلۍ سٕنٛز عمل نیٚچوِس بکار لگہِ، نیٚچوِ سٕنٛز مٲلِس لگہِ، تیٚلہِ اوس نوح علیہ الصلوۃ والسلام، سُہ اوس حق تھاوان، تسٕنٛز عمل گٔژھ تسٕنٛدِس نیٚچوِس بکار۔ تیٚلہِ اوس ابراہیم علیہ السلام حق تھاوان، اولو العزم پیغمبرو اندر، تٔمۍ سٕنٛز عمل گٔژھ مٲلِس یِنۍ بکار، آزرس یِنۍ بکار۔ کٲنٛسہِ ہٕنٛز عمل یی نہٕ کٲنٛسہِ بکار۔ ولا تزر وازرة وزر أخرى۔ کانٛہہ ہیٚکہِ نہٕ کٲنٛسہِ ہٕنٛدٮ۪ن نیکین ہُنٛد بوج تُلِتھ، نہ تُلہِ کانٛہہ کٲنٛسہِ ہٕنٛدٮ۪ن گۄناہن ہُنٛد بور۔ ییٚمۍ یہِ کوٚر، تٔمِس میلہِ، تٔمِس میلہِ تی۔ پانہٕ کٔرِو تیٲری، پانہٕ روٗزِو اَمہِ خٲطرٕ تیار۔ کانٛہہ ما آسہِ نوگامس منٛز، کانٛہہ ما آسہِ شانگسس منٛز، کانٛہہ ما آسہِ اچھولس اندر، کانٛہہ ما آسہِ یتھ أنٛدۍ پٔکۍ بستی اندر، یُس گُزریو، پتہٕ دوٚپ بچو تِہنٛدیو، ہے، یہِ تھاوہون گرس منٛز۔ چھا حض کانٛہہ؟ دٔپِو نہ، کٕہٕنۍ چھُ۔ مرنہٕ پتہٕ چھِ بچہِ دپان، تیٲری کٔرِو، مولوی صٲب بُلٲوہُن جلدی، أمِس پرو جناز، غسل دِنہٕ وول أنِہُن جلدی بُلٲوِتھ، قبر کھنن وول، أمِس کٔرِو جلدی فون، یہِ أنِہُن بُلٲوِتھ، یہِ کھنہِ قبر فوری طور، یتھ منٛز چھنہٕ دیری کرٕنۍ، یتھ منٛز چھِ جلدی کرٕنۍ۔ أمۍ سٕنٛدِ تجہیز و تکفینُک کٔرِو انتظام۔ بچہِ لاین کرٛٮ۪کھ، ہے جلدی پہم کٔرِو، ہے ژیر مہ لٲگِو۔ کُس بیوٗٹھ ییٚتہِ؟ ٹھِکان چھُ سون اکوے، سُہ گوٚو قبر۔ ٹھِکان چھُ سون اکوے، سُہ گوٚو قبر۔ ٲخٕر کار چھُ اَسہِ سارنٕے توٗرۍ واتُن۔ ٲخٕر کار چھُ اَسہِ کوینٹل وادٕ میٚژِ تل شۄنٛگُن، ڈاپھ ترٛاوُن۔ سٲنۍ والدین، تِہنٛدۍ والدین، تِہنٛدۍ والدین، یہِ سلسلہٕ آو پکان حضرت آدم علیہ السلام سٕنٛدِ وقتہٕ پٮ۪ٹھ تا عیسیٰ روح اللہ، عیسیٰ علیہ السلام سٕنٛدِ وقتہٕ پٮ۪ٹھ تا محمد رسول اللہ صلی اللہ علیہ وسلم، تِہنٛدِ مبارک وقتہٕ پٮ۪ٹھ روزِ یہِ سلسلہٕ برابر پکان قیامتس تام۔ مےٚ اوس صبحٲے اکھ نفر کران فون، چندی گڑھ چھُ وٕنکیٚس PGIیس منٛز ایڈمٹ۔ دوٚپُن، پانٛژھ سرجری کرٮ۪کھ تس کوٹھس لیورس، مگر وُنہِ نہ حض چھم فرقٕے گژھان۔ وۄنۍ کٔرۍ زِ آز جمعہس پٮ۪ٹھ دعا، عرش والا کرو شفاء کاملہ عطا، کرو شفاء عاجلہ عطا۔ لۄکٕٹۍ جوان، کالہٕ شۄنٛگان، صُبحن نہٕ وۄتھنٕے۔ ؤری گوٚمُت خاندرس، 3 رٮ۪تھ گٔمٕتۍ خاندرس۔ بلکہِ اوترٕ بوٗز اسہِ أکِس صاحبس اوس یپٲرۍ بارہمولہ سایڈس غالباً، یُس حٲدثُک گوٚو شکار۔ تٔمِس اوس نہٕ ہفتہٕ تہِ خاندرس گوٚمُت۔ موتُک آو بُلاو، موت کِس بُلاوس برونٛہہ کنہِ چھُنہٕ انسان سُنٛد چلان، موت کِس بُلاوس برونٛہہ کنہِ چھُنہٕ انسان سُنٛد چلان کینٛہہ۔ ژٕ چھُکھ وُنہِ خوابِ غفلتس منٛز، ژٕ چھُکھ وُنہِ دۄہ گٔنٛزراوان، ژٕ چھُکھ وُنہِ أنٛگجہِ ٹیٚنٛڈٮ۪ن پٮ۪ٹھ حساب کران، ییٚلہِ کہِ زن موتُک وقت چھُ قریب۔ ییٚلہِ کہِ زن موتُک وقت چھُ قریب۔ حسن بصری اوس ونان، مےٚ چھُنہٕ معلوٗمٕے بازرس منٛز ما آسہِ کپڑ دُکانس پٮ۪ٹھ سُہ کفنہٕ ووتمُت، یتھ اندر بہٕ ولنہٕ یِمہٕ۔ سُہ کپُر ما آسہِ بازرس منٛز ووتمُت، یتھ کپرس میون کفن بنہِ، بہٕ چھُس نہٕ زاننٕے، مےٚ چھنہٕ پتہٕے۔ سُہ ما آسہِ بستی ہٕنٛدۍ کپڑ وٲلۍ مٔلۍ تہِ ہیوٚتمُت، مےٚ چھنہٕ خبر کِہیٖنۍ، بہٕ چھُس نہٕ کِہیٖنۍ زانان۔ أسۍ چھِنہٕ زانان بازرس منٛز ما آسہِ سُہ کپُر ووتمُت، یتھ سون کفن بنہِ۔ خبردار مسلمانو، اگر نہٕ تۄہہِ آز تہِ یہِ چیٖز سمجھِو، اگر نہٕ آز تہِ تۄہہِ یہِ چیٖز فکرِ ترِ، واللہ چھُ تیٚلہِ سانہِ خٲطرٕ یہِ زوال۔ یہِ چھُ سانہِ خٲطرٕ تیٚلہِ بوٚڑ اکھ مُصیبت اکھ، ییٚلہِ نہٕ وُنہِ تہِ اَسہِ یہِ کتھ فکرِ ترِ۔ مزارن کُن نظر کر، پتھر پیمٕتۍ صنوبر۔ کٕم پہلوان، کٕم بادشاہ، کٕم جسیٖم وٕنکیٚس قبر کڑان، کٔرنکھ اللہ تعالیٰ قبر پُر نوٗر۔ سانٮ۪ن امواتن سان، حاضریٖنن غایبیٖنن ہٕنٛدٮ۪ن امواتن سان۔ آمین یا رب العالمین۔ ہسا سرکش مصابن سُہ اللہ یاد کرتن۔ نوگام کے مسلمان، قبر بس ٲس دٲرِتھ، توٚتُے واتُن چھُ مٲرِتھ۔ کانٛہہ تھووُکھ نہٕ گرس منٛز وُنیُک تام۔ کانٛہہ ما آسہِ نوگامس منٛز، کانٛہہ ما آسہِ شانگسس منٛز، کانٛہہ ما آسہِ اچھولس اندر، کانٛہہ ما آسہِ یتھ أنٛدۍ پٔکۍ بستی اندر، یُس گُزریو، پتہٕ دوٚپ بچو تِہنٛدیو، ہے، یہِ تھاوہون گرس منٛز۔ چھا حض کانٛہہ؟ دٔپِو نہ، کٕہٕنۍ چھُ۔ مرنہٕ پتہٕ چھِ بچہِ دپان، تیٲری کٔرِو، مولوی صٲب بُلٲوہُن جلدی، أمِس پرو جناز، غسل دِنہٕ وول أنِہُن جلدی بُلٲوِتھ، قبر کھنن وول، أمِس کٔرِو جلدی فون، یہِ أنِہُن بُلٲوِتھ، یہِ کھنہِ قبر فوری طور، یتھ منٛز چھنہٕ دیری کرٕنۍ، یتھ منٛز چھِ جلدی کرٕنۍ۔ أمۍ سٕنٛدِ تجہیٖز و تکفیٖنُک کٔرِو انتظام۔ بچہِ لاین کرٛٮ۪کھ، ہے جلدی پہم کٔرِو، ہے ژیر مہ لٲگِو۔ کُس بیوٗٹھ ییٚتہِ؟ ٹھِکان چھُ سون اَکوے، سُہ گوٚو قبر۔ ٹھِکان چھُ سون اَکوے، سُہ گوٚو قبر۔ ٲخٕر کار چھُ اَسہِ سارنٕے توٗرۍ واتُن۔ ٲخٕر کار چھُ اَسہِ کوینٹل وادن میٚژِ تل شۄنٛگُن، ڈاپھ ترٛاوُن۔ سٲنۍ والدین، تِہنٛدۍ والدین، تِہنٛدۍ والدین، یہِ سلسلہٕ آو پکان حضرت آدم علیہ السلام سٕنٛدِ وقتہٕ پٮ۪ٹھ تا عیسیٰ روح اللہ، عیسیٰ علیہ السلام سٕنٛدِ وقتہٕ پٮ۪ٹھ تا محمد رسول اللہ صلی اللہ علیہ وسلم، تِہنٛدِ مبارک وقتہٕ پٮ۪ٹھ روزِ یہِ سلسلہٕ برابر پکان قیامتس تام۔ سارنٕے چھُ قبرِ منٛز گژھُن۔ سارنٕے چھُ قبرِ اندر گژھُن۔ اوے مولانا انور ونان، قبر بس ٲس دٲرِتھ، توٚتُے واتُن چھُ مٲرِتھ۔ تتے عملن لگان سُہ اللہ یاد کرتن۔ عمل پنٕنۍ لگہِ بکار، نماز، تلاوت، زکوٰۃ، روزٕ، حج، امر بالمعروف، نہی عن المنکر، صدقات و خیرات، یِم چیٖز لگن بکار۔ کانٛہہ یی نہٕ بکار۔ کٲنٛسہِ ہٕنٛدِس دامنس تھپھ کرٕنۍ یی نہٕ بکار۔ کٲنٛسہِ پتہٕ پتہٕ پکُن یی نہٕ بکار۔ کانٛہہ پنُن مرشد تہٕ مربی مانُن، یہِ یی نہٕ بکار۔ کٲنٛسہِ ہُنٛد چیلہٕ بنُن، یہِ یی نہٕ بکار۔ صرف یی پنٕنۍ عمل بکار۔ نیٚچوۍ سٕنٛز عمل تہِ لگہِ نہٕ مٲلِس بکار، مٲلۍ سٕنٛز عمل تہِ لگہِ نہٕ نیٚچوِس بکار۔ اگر مٲلۍ سٕنٛز عمل نیٚچوِس بکار لگہِ، نیٚچوۍ سٕنٛز مٲلِس لگہِ، تیٚلہِ اوس نوح علیہ الصلوۃ والسلام، سُہ اوس حق تھاوان، تسٕنٛز عمل گٔژھ تسٕنٛدِس نیٚچوِس بکار۔ تیٚلہِ اوس ابراہیم علیہ السلام حق تھاوان، اولو العزم پیغمبرو اندر، تٔمۍ سٕنٛز عمل گٔژھ مٲلِس یِنۍ بکار، آزرس یِنۍ بکار۔ کٲنٛسہِ ہٕنٛز عمل یی نہٕ کٲنٛسہِ بکار۔ ولا تزر وازرة وزر أخرى۔ کانٛہہ ہیٚکہِ نہٕ کٲنٛسہِ ہٕنٛدٮ۪ن نیکین ہُنٛد بوج تُلِتھ، نہ تُلہِ کانٛہہ کٲنٛسہِ ہٕنٛدٮ۪ن گۄناہن ہُنٛد بور۔ ییٚمۍ یہِ کوٚر، تٔمِس میلہِ، تٔمِس میلہِ تی۔ پانہٕ کٔرِو تیٲری، پانہٕ روٗزِو اَمہِ خٲطرٕ تیار۔ فاروق اعظم اوس اوے 8 وُہرِ پننٮ۪ن شانن شیران، غلام اوس دپان، بہٕ دِمے تُلِتھ۔ فاروق اعظم اوسُس دپان، ٲخرتس منٛز تہِ تُلکھا میانٮ۪ن گۄناہن ہُنٛد بور؟ مےٚ دِ پانے تُلنہٕ 8 وُہرِ پننٮ۪ن شانن پٮ۪ٹھ۔ ٲخرتس منٛز تہِ تُلکھا میانٮ۪ن گۄناہن ہُنٛد بور؟ بہٕ تُلہٕ پانے پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ۔ اوٗنٹ اوس چھلان پانے۔ اوٗنٹن اوس آسان گندگی لٲرِتھ، سُہ اوس صاف کران پانے۔ پتہٕ ٲس یِوان بٔڑ بٔڑ ڈیلیگیشن فاروق اعظمس سۭتۍ ملاقاتس، فارس و روم پٮ۪ٹھ ٲس ڈیلیگیشن یِوان ملاقاتس۔ پتہٕ ٲسۍ پنٕنۍ غلام ونان، ہتہٕ حض، سانہِ سردار امیر المومنین، ژےٚ حض چھے گٮ۪گٕر کھٲلِتھ، گٮ۪گٕر حض چھے تہہ بندس کھٲلِتھ، ژٕ حض چھُکھ گندگی کران اوٗنٹن صاف۔ یِم ونن نا مسلمانن ہُنٛد امیر، یہِ چھُ اوٗنٹس گندگی وتھراوان۔ فرماوان اوسُس، امہِ سۭتۍ چھُس بہٕ پنُن تکبر پھٕٹراوان، امہِ سۭتۍ چھُس بہٕ پنُن تکبر پھٕٹراوان۔ ییٚلہِ کُنہِ ساتہٕ تکبر گژھِ، سٲنۍ سلف ٲسۍ ونان، سُہ شخص گژھِ اکثر کامہِ گژھُن، سُہ گژھِ بور تُلُن بازرس منٛز۔ امہِ سۭتۍ چھُ تکبر کم گژھان، امہِ سۭتۍ چھُ تکبر پھٕٹان أمِس انسان سُنٛد۔ سلف ٲسۍ دپان، سُہ گژھِ بور تُلُن بازرٕ منٛز، بازرٕ منٛز گژھِ بور ہٮ۪تھ پکُن، امہِ سۭتۍ گژھِ أمۍ سُنٛد تکبر کیٛاہ؟ أسۍ چھِ زوٗن کھٮ۪نہِ کھٔتمٕتۍ، أسۍ چھِ زٔمیٖنس پٮ۪ٹھ ٲسِتھ آسمانس کُن کتھٕ کران۔ فاروق اعظم اوس دپان، بہٕ چھُس امہِ سۭتۍ پنُن تکبر پھٕٹراوان۔ یُتھ فاروق اعظم رضی اللہ تعالیٰ، رضی اللہ عنہ۔ یہِ نا ونی کانٛہہ، تتہِ لگی فلٲنۍ چیٖز بکار، تتہِ لگی فلٲنۍ چیٖز بکار۔ واللہ اگر کانٛہہ چیٖز یی بکار سوائے پنٕنۍ عمل، تی چھُ ونان مولانا انور رحمت اللہ، تتے عملن لگان ژھن سُہ اللہ یاد کرتن۔ ٲخری کتھ، نصیحت چھے ژےٚ انور، ژٕ تھاو کن اے برادر، بجز ای بیٚیہِ مہٕ کینٛہہ ون، سُہ اللہ یاد کرتن۔